اے مولوی صاحب نہ حظ تمہِ حظ دیُت پھۄکھ بیٚیہِ پوٚرُن أنٛدٕرۍ کِنۍ سورہ فاتحہ آسن پوٚرمُت بیٚیہِ کیٛاہ پَرِ بیٚیہِ پوٚرُن أنٛدٕرۍ کِنۍ تٔمۍ حظ دیُت پھۄکھ سُہ حظ چھُ واریاہ اَصٕل نفر مگر أمِس چھَنہٕ آسان پَتہ کینٛہہ یہِ گوٚو جادوٗ گَرَس نِش أمِس چھُنہٕ فِکرِ تَران جادوٗ گَرٕ سٕنٛز علامَس کَرِ علماء کِرامو بیان فرموُکھ ییٚمہِ ساتہٕ أمِس نِش کانٛہہ گژھِ پھۄکھ دِنہٕ خٲطرٕ گۄڈنِچ علامت چھِ یہِ پرٛژھِ أمِس ناو بیٚیہِ دَپٮ۪س ماجہِ کیٛاہ چھُے ناو نَتہٕ چھُ عموٗمی طور پر تعارُف خٲطرٕ پرٛژھُن ناو بیٚیہِ کٔمۍ سُنٛد ناو مٲلۍ سُنٛد ناو مگر جادوٗ گَرَس چھُنہٕ جوک چَلان تِتھ پٲٹھۍ کینٛہہ اگر یہِ مٲلۍ سُنٛد ناو پرٛژھِ یہِ چھُ پرٛژھان ماجہِ ہُنٛد ناو جوک چَلاونہٕ خٲطرٕ بعض اوقات چھِ لوٗکھ وَنان دَپان قیامت کہِ دۄہ یی ماجہِ ہِنٛدۍ ناو سۭتۍ آلو کَرنہٕ مگر یہِ چھِ غلط یہِ چھُنہٕ صحیح احادیٖثِ مُبارکو سۭتۍ چھِ ثٲبِت قیامت کہِ دۄہ یی لوٗکَن آلو کَرنہٕ مٲلۍ سٕنٛدۍ ناو سۭتۍ ییٚمۍ دُنیاہَس اَندَر شِرک آسہِ کوٚرمُت اللہ تعالیٰ سٕنٛدِس عہدَس غدٲری آسہِ کٔرمٕژ قیامت کہِ دۄہ یی جَنڈٕ گاڑنہٕ حدیٖث مُبارکَس اَندَر چھُ تَتہِ یی وَننہٕ حاضی بدرتو فلان اِبن سُنٛد غدٕر تہٕ تٔمۍ سٕنٛز نافرمٲنی اِبن تہِ فلان نہٕ کینٛہہ اگر حدیٖث مُبارکَس منٛز آسہِ ہا اِبن تہِ فلان تیٚلہِ وَنان تَتہِ ماجہِ ہِنٛدۍ ناو سۭتۍ آلو کَرنہٕ یِم چھِ جادوٗگر دِوان دٔلیٖل ییٚلہِ یِمن وَنان تُہۍ کیازِ پرٛژھان ماجہِ ہُنٛد ناو دَپان آخرَتس منٛز یی کَرنہٕ آلو کَمہِ سۭتۍ ماجہِ ہِنٛدۍ ناو سۭتۍ الگ سُہ چھُ غلط سُہ چھُنہٕ صحیح کیٚنٛہہ دوٚیِم علامت یہِ چھُ کُنہِ خاص مطلب جِسمَس پٮ۪ٹھ یُس اِنسانَس أمِس جادوٗ أمِس أمِس مٔریٖزَس پَلو آسہِ لٲگِتھ کُنہِ خاص جِسمہٕ کہِ حِصہٕ پٮ۪ٹھ أمِس پَلو منٛگان مثلاً یہِ چھِ أمِس دَپان ژٕ دِ مےٚ شانو پٮ۪ٹھ قمیٖز ہُنٛد اَکھ حِصہٕ ژٔٹِتھ یہِ چھِ أمِس دَپان ژٕ دِ مےٚ مثلاً نَرِ پٮ۪ٹھ کانٛہہ حِصہٕ ژٔٹِتھ اور چوٗنٛکہِ وۄنۍ چھےٚ تۄہہِ پَتہ کہِ یہِ چھُنہٕ مَنٛگان حِصہٕ کینٛہہ یہِ چھِ أمِس وَنان ییٚلہِ ژٕ نَیہِ چَکرِ یِکھ تھوڑا اوٚنُتھ پَنُن کانٛہہ قمیٖز یَزارَس سۭتۍ سُہ دِیٖزِ مےٚ یوٗرۍ اَصلی چھِ أمِس آسان أنٛدِ سۄ پَلوَس پٮ۪ٹھ جوت لیکھُن یہِ چھِ أمِس وَنان اورٕ أنۍزِ کانٛہہ فِراک پَنُن سۭتۍ سُہ دِیٖزِ یوٗرۍ أمِس چھُ آسان اَتھ پٮ۪ٹھ جوت لیکھُن یِتھُے تہِ علاج کَرنہٕ خٲطرٕ یہِ پَلو منٛگہِ أمۍ سٕے مٔریٖض سُنٛد پَلو زانُن گژھِ یہِ چھُ جوت گَر اور بیٛاکھ اَکھ علامت چھِ یہِ چھُ خاص صِفتُک جانوَر منٛگان یہِ چھُ وَنان کرٛہُن کۄکُر أنۍزیو بہرحال یہِ ٲسۍ کۄکُر منٛگان غریٖبی ہِنٛدِس زَمانَس منٛز آز چھُ ترقی گٔمٕژ آز چھُ کَٹھ منٛگان یہِ چھِ أمِس وَنان کرٛہُن کَٹھ أنۍزِ یہِ چھِ أمِس وَنان بعض اوقات کَٹہٕ منٛز مخصوٗص آزا زنٛگہٕ ژور تہٕ کَلہٕ ہیٖر أنۍزِ عموٗمی طور پر چھِنہٕ نَتہٕ زنٛگہٕ ژور تہٕ کَلہٕ ہیٖر اِنسان کھٮ۪وان پیغمبر صٲبو فرمو یِم أڑجہِ چھِ جِنَن ہُنٛد غذا اَتھ چھِ أڑجہِ کثرت سان تَوَے چھِ یِم أڑجہِ زِنَن زیادٕ پَسنٛد نہ تَمہِ ساتہٕ أسۍ وٕچھو شٲیِستہٕ پٲٹھۍ اگر مہمان یی گَرٕ مہمانَس چھِ حظ اَنان پایہِ رٔنِتھ کِنہٕ پاے چھِ پنٛنہِ خٲطرٕ تھاوان عموٗمَن چھِ پایہِ تھاوان اِنسان پنٛنہِ خٲطرٕ مگر ییٚمہِ ساتہٕ یہِ چھِ آسان جِنَس کھیٛاوُن سُہ چھُ تَمہِ ساتہٕ وَنان نَسا تُہۍ أنِو کَلہٕ ہیٚتھ تہٕ بیٚیہِ أنِو پاے ژور ییٚمہِ ساتَن یہِ پھۄکھ دی یہِ کَرِ نہٕ کَتَن تہِ یہِ طاقت یہِ کیٛاہ پَرِ زورٕ زورٕ یہِ کیٛاہ چھُ پَران اگر أمۍ زانٛہہ زورٕ زورٕ پوٚر یہِ چھِ سۄے عبارت پَران یَتھ منٛز یا تہِ شِرک و کُفُر آسہِ یا تہِ چھِنہٕ تِم الفاظ تِمن ہُنٛد معنے فِکرِ تَران کِہیٖنۍ اور نعوذ باللہ بعض جادوٗ گَرَن مُتعلِق چھِ آمُت تِم چھِ پَران یا سُلیمان تِم چھِ آسان اَتھ منٛز استغاثہ کَران دعا منٛگان حضرتِ سُلیمان علیہِ صلاتُ وَسلامَس اللہ تعالیٰ دِیِن تَمہِ نِش نجات یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ تِم أمِس بٮ۪مارَس تٲویٖز چھِ دِوان لیکھِتھ یِم چھِ أمِس بان تہٕ بان کَران یہِ تٲویٖز کھوٗلۍزِ نہٕ کیٚنٛہہ یِم چھِ لیکھِتھ دِوان تٲویٖز گنٛڈ وَنٛڈ کٔرِتھ بعض اوقات دِوان سُیِتھ تہِ اورٕ نہ سا یہِ کھوٗلۍزِ نہٕ کِہیٖنۍ اور اللہ تعالیٰ کٔرِن رحم اَکھ بدتریٖن حرکَتھا اَکھ چھِ اَتھ دورَس اَندَر سۄ گژھان أڑۍ لوٗکھ چھِ بٮ۪مارَس حتا کہِ مَستوٗراتَن تہِ جِسمہٕ پٮ۪ٹھ پَلو تُلان تھوٚد پَتہٕ ترٛاوان یٔڑ پٮ۪ٹھ جوٚد چھُ مۄہرٕ
تعویز حظ تعویز لاگنہ بجائے باضابطہ پٹ ثابت اڑ لوک جسمس پہ تراون مہر سیود تعویز لکھتا سا مہر کل دادش مہر تا سا پہ کے لکھ گو کل دود کل دادش مہر تر مہر لکھنا سن ٹائم کیا واریا بیڑ شاسری من یا بے کن چیز مہر اور ایکس مطلب نہ ایکس طبقس متعلق یہ کہ تم تم قسم جوت گل یل جوت تراون امس یم تراون جسمس پہ امس مہر پتہ چھس منع کران ژتجہن دہن کر زن سران کہین یتن دہن گژھی نہ یہ جسم پہ یہ مہر غب گھن کہین اور تمہ پتہ نعوذ باللہ من غضب اللہ امس بدترین جوت کران اتھے پہ امس دن کھانا چیز دپان یہ کر زن دفن کھانا چیز قبر وچ قبر من دپان وس قبر وچ کن جائے یہ دت مے گنڈت لفافس من یہ ترز تھی وس قبر اندر یا اتھے پہ ون کہ یوت ممکن گھن لکن نش روز دور یل تو وچن کھانا مریضس ون یوت ممکن گھن لوکو نش روز دور زان گھن یہ جادوگر اللہ تعالیٰ کرن اس ام حال نش رحم